کٔرۍزیو یہِ ٹرٛاے، یہِ چھِ واریاہ اَصٕل ریسِپی، یہِ چھِ واریاہ اَصٕل ژےٚ چھِ أنۍمٕتۍ بیٚیہِ یِم ٹماٹر تہٕ دۄن یہِ ترٛاوَس سۭتۍ مےٚ چھَنہٕ بہٕ چھَس دَپان اگر أتۍ ترٛاوہَس نا مطلب اَلہَے تُل ترٛاوَس ہے اَلہَے تہٕ مازا ٲسٕے میٛٲنۍ بیٖرَن پَتھ کَر پنٛنِس خۄدایَس اَلہَج تہٕ مازا گوٗزِ تِم دۄہ پٮ۪ٹھ وَنان ییٚمہِ دۄہ پٮ۪ٹھ أسۍ یور جوٚم آے بوز یوٚگُن مازَن چھِ اَصٕل چِرٕب چھِنہ اَتھ ترٛاتہٕ کَتہٕ میون آز پوٗرٕ اَلہَے تُلہ ترٛاتَس سۭتۍ ژٕ وٕچھ لَزَتھ کیُتھ چھِ یِوان نہٕ ترٛاسہِ ترٛاسہِ ٲش کٔرِتھ مگر سُہ ترٛاتَس اَکھ بہٕ کھٮ۪نہٕ میٛانہِ موٗجوٗب وَلہ أنۍ تیٚلہِ ژےٚ گوٚو تَمہِ دۄہ پٮ۪ٹھ وَنان اَلہَج تہٕ ماز رَن تہٕ اَلہَج تہٕ ماز رَن تہٕ آز رَنہٕ بہٕ ژےٚ خٲطرٕ اَلہَج تہٕ ماز بیٚیہِ چھِنہٕ حظ وٕچھ یُس مازہَن چھِ ماز یہِ کیٛاہ سا اوٚن اَسہِ وٕنی ماز تازٕ تازَے کَٹہٕ ماز مٔمی چھِ آز شوق گوٚمُت اَلہَجَن سۭتۍ رَنُن وۄنۍ رَنہٕ بہٕ آز اَلہَج تہٕ ماز بہٕ کَرو مٔمی ہُنٛدُے شوق پوٗرٕ رَنو أمِس خٲطرٕ اَلہَج تہٕ ماز یہِ چھِ یہِ بہٕ ٲسٕے پانہٕ گٔمٕژ مےٚ نہ یہِ گژھِ نَرٕم نَرٕم ترٛاوٕنۍ أڑۍ جو بَغٲر تِم اوسُم دِلَس منٛز یی مےٚ بہٕ ترٛاونا اَتھ سۭتۍ اَلہَج تُل اَکھ دۄد اَنان زامُت کھیٚن چھوپ تہِ کِتھ پٲٹھۍ کھٮ۪ن مگر یَتھ ییٚمیُک شوق کَر تہٕ میون پوٗرٕ چِربان چھَس اَصٕل اَتھ سۭتۍ گژھِ اَصٕل جَزٕب بہٕ کیٛاہ تَتھ چھِ بۄہرَس دِنۍ اَتہِ بۄہرَس چھِ دِنۍ پَتہٕ چھِس چیٖرِتھ ترٛاوٕنۍ بیٚیہِ چھُس نہٕ کَرُن کیٚنٛہہ ژٕ مہ دَپَکھ وۄکھ بہٕ کیٛاہ کَروس مےٚ آو کھاجے ٹماٹر تہٕ یِم گَنٛڈٕ کھاجے ییٚلہِ مٔمی ووٚن اَلہَجَن منٛز رَنو أتہِ گژھِ بِچٲرۍ یِتہِ خۄش پرٛان یِمو چھِ أسۍ مےٚ زیادٕ پرٛانہِ یِتھَے پٲٹھۍ کھٮ۪وان اَلہَجَن منٛز اَلہَجَن منٛز چھِ مگر زیادَے اَصٕل گژھان مےٚ چھِ پانہٕ کھیوٚمُت اَلہَجَن منٛز اَلہَجَن منٛز چھِ واریاہ اَصٕل گژھان مگر أزی کَتہِ چھِ کھٮ۪وان یِم اَلہَج وۄنۍ ووٚن مٔمی وۄنۍ کَرو مٔمی ہُنٛد شوق تہِ پوٗرٕ آز شیرَن واجہِ تہِ أسی رَنَن واجہِ تہِ أسی أسۍ کَڑو بہٕ کَڑٕ پَنُن یہِ سُہ ہُم گژھن نہٕ شُرۍ وٕچھنہِ اَلہَج أزِکۍ شُرۍ چھا مانا کھیوٚن یِمَن کیٛاہ پَتہ چھِ شُہُل سیُن چھا بیٚیہِ حظ چھِ یِم ترٛوشہِ کِتھ کِرٛس چھِ کَران ہۄکھناو ژٕ ییٚتہِ روزان یِم جاے بِسمہِ اللہ توتہِ گژھِ تۭرٕ تُلُن ہُہ مےٚ کۭژاہ خۄش چھِ کَران یِم اَلہَج ژےٚ چھِ کَران وۄنٛگہِ حَج مازَس سۭتۍ چھِ یِم اَصٕل گژھان تَوَے مےٚ آے کَمی لاگان بہٕ آب اَوَے بۄہرَس دِمہوکھ بۄہرَس دِمہوکھ اَصٕل پٲٹھۍ یِمن دۄن سِنٮ۪ن کوٗتاہ مَزٕ گژھِ ییٚلہِ یِم یِکوَٹے یِن رَننہٕ پٮ۪ٹھ آسٮ۪س گَنٛڈٕ ہنا ٹماٹر کۭژاہ شوٗبدار چھِ یِم اَلہٕ زَن چھِ وٕنۍ کرٛس کرٛس چھِ کَران ییٚتہِ چھَنہ گَرم اَدٕ ییٚتہِ چھِ أسۍ سونٛچان ہُتہِ آسٮ۪س تھل لٲجمٕژ یوٗت چھِ گَرم مےٚ تھٲے نہٕ خۄدا پَنٕنٮ۪ن اَتھن چاپِنٛگ بوڑ وۄنۍ گژھن نہٕ اوٚنٛگٕج بٔتِتھ یا کیٚنٛہہ آسہِ ژوٚٹ کَرٕنۍ دِیِو آسہِ گَنٛڈٕ ژَپہِ وَلہٕ سا بہٕ چاپِنٛگ بوڑ بہٕ کَرٕ یی اَتہِ ژھٕنہِ اوٚنٛگٕج مےٚ چھُ خۄدایَن تھٲیمٕتۍ اَتھٕ پَنٕنۍ وٕچھ چاپِنٛگ بوڑ کھۄتہٕ چھَس بہٕ اَصٕل کَران سٲری کھٮ۪ن ٹاٹَر مےٚ دِتو کھَسُن لیفٹ چون نیرُن پَکھ لگان ٹوٗٹ ییٚلہِ چھَس وٕچھان یورٕ باپَتھ نہٕ کیٚنٛہہ کَران چھِ ژوٚٹ تہِ بَچَن چھِ پھل پھٔل بَچپَن کھٮ۪وان چھِ پھل دارِ آز حظ چھِ چٲنۍ کورِ پیوٚمُت مٲل اَلہَجہِ تہٕ ماز تَوَے خٲطرٕ سانہِ چھِ اَدٕ سۄ حظ چھِ چٲنۍ کوٗر اَکھ چھےٚ رَنان کۄپاجہِ زَبردَست رَنان اَلہَجہِ تہٕ ماز
اتھ چھُ تھوڑا بہت لوٚگمُت پاکھ پتہٕ لگہِ اتھ مازس سۭتۍ وۄنۍ اصل پٲٹھۍ پاکھ بسم اللہ تراوو نہ سرد آب أتی کھالو چیٖر اسہِ یُتُے بسم اللہ ژھٕنۍ آب ہۄکھُن پتہٕ تھایہِ أتھۍ منٛز یِم چیٖر مےٚ لگہِ نہ پتہ کیٚنٛہہ ماجہِ تہِ گٔے اتھ سِنِس سۭتۍ زیادٕ تراوُس گۄڈٕ مصالہٕ پتہٕ تراوُس الہچ تہٕ ماز بسم اللہ تراوُس لیدٕر لیدٕر تراوُس گرم مصالہ میٖٹ مصالہ بٲدیان یہِ گوٚو پٔدنہٕ اصل ییٚکیاہ سۭتۍ تراوو أسۍ اتھ اصلی راشن منٛز تِم گٔے الحچ پتھر مےٚ تراوُم اکھ بہٕ تراو نہٕ اتھ منٛز ماز وٕچھو کیُتھ گوٚو یہِ گوٚو زبردست ژٕ مہ چھُ تِژھ دِوان دِژٕس یَتھ وُسرِ پتہٕ تَتہِ آو یُتھ ماز تراوُس وۄنۍ آب اَتھ حظ چھِ ریٹھ تہِ زبردس تھاوُس ڈکنہٕ دِتھ بیٚیہِ ترٛاوُس میتھ بَس بہٕ ترٛاوُس لاسٹَس پٮ۪ٹھ میتھ تھاوُس ڈکنہٕ دِتھ لَگہِ اَسہِ گَنٹَس کھنٛڈَس پاک بَس چَمکا کیاہ چھُ مَزٕدار وٕچھِو سُہ اَتھ لیٚج تَماش پَتہٕ چھُ یہِ کھیٚون اوٚنُم سُنٛگُر ژھُنُم گَجے الحَچ لیٚجے پاک دیُتُم ماز لیٚجے پاک وٕنکیٚسٕے چھُ اَتھ گَنٹَس کھنٛڈَس پاک کوٗتاہ ٹایم لَگیٚس دِمہوس پاک تہٕ کھیٚمو أسۍ بَنہٕ اَتھ چھَنہٕ لَگان بہٕ پَنُن زالان وٕچھاوان ٲسٕس
وأنا أشتغلت على المدرسة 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 وأنا أشتغلت هاي كي لا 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 بسم الله الرحمن الرحيم اصل شنو ما الغي لازم تاش Thank you.